السلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ مَمِک ورلڈ۔ دوستو، اگر گۄڈٕنِچ لَٹہِ آیو سانہِ چینلہِ پٮ۪ٹھ، یہِ چینل کٔرۍزیون سبسکرایب۔ یِم وِجوَلٕز چھِ واریاہ زیادٕ ہٲرٹ برٛوکٕن تہٕ اِنسانَس چھِ گژھان واریاہ زیادٕ احساس تَمہِ وِزِ، ییٚلہِ کٲنٛسہِ بے گُناہ سُنٛد قتل چھُ گژھان۔ حسن پورہ اننت ناگس منٛز یُس آز واقعہ پیش آو، اَمِکُے چھُ یہِ ویٖڈیو تہٕ واریاہ زیادٕ درد برا چھُ یہِ ویٖڈیو۔ چلو گۄڈٕ وٕچھِو تُہۍ ویٖڈیو۔ تو ابھی جو جنوبی کشمیر کے ضلع اننت ناگ کے حسن پورہ سے خبر آ رہی ہے کہ جو بندوق بردار ہے، انہوں نے پولیس اہلکار پہ جو ہے فائر کیے اور جو زخمی ہوئے تھے، زخمی حالات میں اس کو سب ڈسٹرکٹ اسپتال بجبہاڑہ لایا گیا تھا، جہاں پہ تو جہاں پہ ڈاکٹروں نے جو ہے اس کو بچانے میں ناکام رہے ہیں۔ تو یہ سیدھی تصویریں جو ہے اس وقت سب ڈسٹرکٹ اسپتال بجبہاڑہ کی سیدھی تصویریں۔ تو یہ تصویریں جو ہے سیدھی بجبہاڑہ سب ڈسٹرکٹ ہاسپٹل میں آپ نے دیکھا کس طرح سے چیخ اور پکار جو ہے ان کے گھر والے جو ہے صاف طور پہ نظر آ رہا ہے، ان کی آنکھیں نم ہے۔ خدایا رحم کر، یِتھے ہِیو واقعاتو نِش دِ نجات۔ میانہِ رۄبا، اَسہِ دِ سنبھلنُک تہٕ سورنُک موقعہٕ۔ اَسہِ تہِ گوٚژھ یُن پرٛزناونہٕ کیٛاہ چھُ ٹھیٖک تہٕ کیٛاہ چھُ غلط۔ رۄبا، اَتھ فیملی کر صبر و جمیل عطا تہٕ مرحوٗمس کر جنت الفردوس عطا۔ آمین ثم آمین یا رب العالمین۔